"صدقت یا عمر، عمر، ژےٚ ووٚنُتھ پوٚز۔ مےٚ تہِ چھِ دُنیاہَس منٛز ترٛےٚ چیٖز پسنٛد۔ مےٚ تہِ چھِ۔" یِم کٕم چھِ فرماوان؟ حضرت عثمان رضی اللہ تعالیٰ عنہ۔ مےٚ تہِ چھِ دُنیاہَس منٛز ترٛےٚ چیٖز پسنٛد۔ رسول عربی صلی اللہ علیہ وسلم کٔرٕس رحمتٕچ نظر، مسکروہس، فرمٲیس، "عثمان، وَن سا کیٛاہ چھُے پسنٛد؟" عرض کوٚرہس، یا رسول اللہ صلی اللہ علیہ وسلم، اطعام الجیعان، بۄچھِ ہتٮ۪ن کھیٛاوہا، بۄچھِ ہتٮ۪ن کھیٛاوہا۔ کوٗتاہ ٲسۍ کھیٛاوناوان؟ پٔتمہِ جمعہ تہِ کوٚر مےٚ عرض زِ حضرت عثمان چھِ سۄ ذات، یِمو تبوک کِس موقعس پٮ۪ٹھ صرف 10,000 صحابہ کرامن ہٕنٛدِ ساز و سامانُک انتظام کوٚر۔ سورہ توبہ کھوٗلزیو، سورہ توبہس منٛز چھُ اللہ تعالیٰ فرماوان، کینٛہہ صحابہ آیہِ، تِمن ٲس نہٕ چپٕنۍ لٲگِتھ کِہیٖنۍ تہِ، تِمن اوس نہٕ کِہیٖنۍ، سوارِ تہِ ٲس نہٕ کِہیٖنۍ۔ ایون کینٛہہ صحابہ آیہِ تِم تہِ، سفر اوس واریاہ زیوٗٹھ، دوٗریُک سفر اوس، تِمن اوس نہٕ بدنس پٮ۪ٹھ قمیٖض تہِ کِہیٖنۍ تہِ۔ قرآن فرماوان، جاءوک، یِم آیہِ تۄہہِ نِش، مگر ییٚلہِ یِمو یہِ سوال کوٚر، تۄہہِ دِتوکھ جواب، مےٚ چھُنہٕ کِہیٖنۍ، بہٕ کتہِ انہٕ ہُہ؟ یہِ کینٛژھا اوس، سُہ کوٚر مےٚ خرٕچ۔ تفیض من الدمع، قرآنن کٔرۍ الفاظ بیان، یِہُنٛد یہِ صفت کٔرٕن بیان۔ اللہ تعالیٰ فرماوان، یِم درٛایہِ اتہِ نبی سٕنٛدِ محفل تہٕ مجلس منٛز، مگر تفیض من الدمع، یِمن ہٕنٛز یِم چشمہٕ آسہٕ، تِم ٲس اوٚش اوس یِمن وسان۔ کتھ پٮ۪ٹھ زِ أسۍ تہِ گژھہاو تبوکس منٛز، أسۍ تہِ گژھہاو لڑنہِ، مگر اَسہِ چھُنہٕ ساز و سامان کیٛاہ ٲسِن، سۄ ٲس دوٗر کتھا، أسۍ تُلہاو ڈنڈا ونڈا، تُلہاو کینٛژھا، مگر اَسہِ چھِنہٕ کھورن چپنہِ تہِ کِہیٖنۍ، سفر چھُ واریاہ زیوٗٹھ۔ حضرت عثمان رضی اللہ تعالیٰ عنہ ییٚلہِ یِمو یہِ حالت وٕچھ، تِمو کوٚر تِمن آلو، دوٚپُکھ، عثمان سُنٛد مال چھُنہٕ باقین لُکن ہٕنٛدِ خٲطرٕ کینٛہہ، عثمان چھُ تُہنٛدی خٲطرٕ۔ رۄبہٕ سٕنٛدِ وتہِ کوٚرُکھ حد کھۄتہٕ زیادٕ خرٕچ، بۄچھِ ہتٮ۪ن کھیٛاوناو۔ یہِ صفت ٲس نہٕ اسلام پتہٕ یوت نہٕ کینٛہہ، بلکہِ یہِ ٲس اسلام برونٛہہ۔ گۄڈٕنیُک اکھ پسندیدٕ چیٖز، بۄچھِ ہتٮ۪ن کھیٛاوناو۔ بیٚیہِ فرمویکھ، وکسوة العریان، کسوة العریان، یِمن نہٕ بدنس پٮ۪ٹھ لباس آسہِ نہٕ کِہیٖنۍ، تِمن لاگہٕ ہا لباس۔ مکس منٛز کوٗتاہ محبت ٲسۍ تھاوان مکٕکۍ لُکھ یِمن سۭتۍ۔ حضرت عثمان رضی اللہ تعالیٰ عنہ ماجہِ آسہٕ لورِ ونان بچن، یِم تِمن کھۄنہِ منٛز ٲسۍ آسان، دپان ٲسِکھ، "گوٚبرا، شۄنٛگہٕ، شۄنٛگہٕ، بہٕ چھُسے ژےٚ تِتھے کٔنۍ محبت کران، یِتھ کٔنۍ عثمانس مکٕکۍ لُکھ چھِ محبت کران۔" تیٚلی کوٚر انتخاب حضرت عمر تہٕ حضرت رسول عربی صلی اللہ علیہ وسلم بیٚیہِ باقٕے صحابہ کرامو صلح حدیبی کِس موقعس پٮ۪ٹھ زِ مکہٕ کٮ۪ن لُکن سۭتۍ اگر کانٛہہ موزوٗن نفر ییٚمہِ ذٔریعہٕ مسلہٕ حل گژھن، سُہ چھُ صرف اکھ صاحب، سُہ چھُ حضرت عثمان رضی اللہ عنہ۔ یہِ اوس محبت۔ اور ترٛیٚیِم صفت کٔرٕکھ بیان، پسندیدٕ چیٖز کوٚرُکھ بیان۔ حضرت عثمان رضی اللہ تعالیٰ عنہ فرمویس، یا رسول اللہ صلی اللہ علیہ وسلم، ترٛیٚیِم چیٖز چھُم پسند قراءة القرآن، قرآن پاک پرٕ ہا واریاہ زیادٕ۔ یہِ پوٚرکھُے یوت نہٕ کینٛہہ، حفظے یوت کوٚرُکھ نہٕ کینٛہہ، اتھ سۭتۍ گوٚو یوٗتاہ تعلق، تِمن پیوٚو ناوٕے ناشر القرآن۔ یِم نشر کوٚر قرآن۔ عثمان چھُ سُہ صاحب، سُہ خلیفہٕ، یِمو احسانات کٔرۍ، یِمو قرآن پاک نشر کوٚر۔ قرآن پاکٕچ حد کھۄتہٕ زیادٕ خدمت کٔر۔ یہ عثمان ہے۔